یُس زَن شُرٮ۪ن ہُنٛد گِنٛدُن درٛوٚکُن اوس سُہ اوس گِنٛدُن درٛوٚکُن اوس سُہ ٲس جِسمٲنی وَرزِش بیٚیہِ ٲسۍ یِکوَٹہٕ سَمان شُرۍ اَتہِ ٲسۍ یہِ شُرِل ٲسۍ پانہٕ ؤنۍ شِیر کَران اَمہِ پَتہٕ ٲسۍ أسۍ ٹیٖم بَناوان تَمہِ وقتہٕ مطلب گۄڈنِچی کھیلہٕ درٛوٚنٛگہٕ لٔٹھکِچ لوٚٹ یہِ ٲس ٹھٲپۍ آسان ہَچِو بیٚیہِ ٲسۍ لٔٹھکِچ بَناوان سُہ توتَل اَمہِ پَتہٕ ٲسۍ اَتھ ٹاس کَڑان تہٕ یوٗت دوٗر گژھِ ہے تیوٗت اوس أمِس دورُن آسان پَتہٕ ٲسۍ یہِ ٹھٲپۍ یِتھ کٔنۍ تھاوان ڈٔکھرِتھ کَنہِ سۭتۍ یہِ گٔژھ ہورٕ لٔٹھکِچ ٹاس کَڑٕنۍ اَتھ تہٕ تیٚلہِ زینیو تٔمۍ یہِ ٲس اَکھ کھیل اَتھ ٲسۍ وَنان لٔٹھکِچ لوٚٹ بیٛاکھ گوٚو اوس سَزٕ لوٚنٛگ سُہ اوس أسۍ بَناوان چار خانہٕ گۄڈنٮ۪تھٕے تَتھ ٲسۍ اَوَل دوم جنت جہنم سیُن بَتہٕ اَمہِ پَتہٕ ٲسۍ اَکہِ زنٛگہِ سَزٕ یا ڈَبہٕ کھونٛٹھ یا کانٛژھا اَکھ خانہٕ ٲسۍ زینان تَتھ ٲسۍ وَنان سَزٕ لوٚنٛگ اَمہِ پَتہٕ گٔیو کاٹھ شاہی بَم کاٹھ شاہی بَم ٲسۍ وَنان أسۍ ٲسۍ نیران کوچَس سَڑکہِ صرف گٔژھ ہَچہِ تھپھ یِنۍ سُہ داسہٕ اوس مَکانُک آسان سُہ پھالو پٔٹ ٲس وانٕچ آسان وانہٕ پِنٛڈ ٲس آسان زیُن کُنہِ جایہِ اوس آسان سَڑکہِ پٮ۪ٹھ موٗل گٔژھ ہَچہِ تھپھ یِنۍ تَتھ ٲسۍ وَنان کاٹھ شاہی بَم یِم زَن سانہِ ٹرٛیڈِشنَل گیمہٕ آسہٕ مطلب خانَن ٲسۍ گِنٛدان کھو کھو ٲسۍ گِنٛدان ہر چیٖزَس منٛز اوس آسان دورُن درٛوٚکُن اورٕ یورٕ نیرُن بَچَن سۭتۍ اِنٹرٛیکشَن پانہٕ ؤنۍ اَسُن گِنٛدُن یِم چیٖز ٲسۍ سارنٕے یِمَن گیمَن منٛز آسان بَچہِ سٕنٛدۍ یِم زَن ڈٮ۪ولَپمٮ۪نٛٹ چھِ گژھان یہِ چھِ ترٛٮ۪ن ایریاہَن منٛز گژھان اَکھ چھِ گَرَس منٛز گژھان بیٚیہِ چھِ سکوٗلَس منٛز گژھان بیٚیہِ چھِ گِنٛدنٕکِس مٲدانَس منٛز گژھان تہٕ مگر یُس زَن مٲدان چھُ کھیل گِنٛدنُک مٲدان یہِ درٛاو بِلکُل نٮ۪بَر سانہِ روزمَرٕچ زِندگی یعنی بَچَن ہٕنٛز زِندگی منٛز درٛاو یہِ بِلکُل نٮ۪بَر تہٕ تَمہِ کہِ وجہ کِنۍ چھِ بَچَن پٮ۪ٹھ جِسمٲنی تہٕ ذہنی اثرات مطلب یہِ چھُ تُہۍ وٕچھِو آز کَل چھِ بَچَن منٛز أسۍ کَران اوبیسٹی ہٕنٛز کَتھ تہٕ وجہ چھُ یِہوٚے آز کَل چھِ أسۍ بَچَن منٛز کَران ذہنی ٹٮ۪نشَنٕچ کَتھ وجہ چھُ بِلکُل یِہوٚے کہِ یُس زَن کھیل کوٗدُک یُس زَن یہِ مٲدان چھُ یہِ کوٚڑ اَسہِ نٮ۪بَر وۄنۍ اگر بَچہِ گِنٛدان تہِ چھِ آز کَل یِم چھِ یوٗجؤلی تِم قٕسمٕچہِ گیمہٕ گِنٛدان یَتھ منٛز گَرَس منٛز شۄنٛگِتھ لیٖٹِتھ موبایلَس سۭتۍ کٔرِتھ یا ٹی وی یَس پٮ۪ٹھ گیمہٕ چھِ گِنٛدان یَتھ منٛز نہٕ کٕہٕنۍ سوشَل اِنٹرٛیکشَن چھِ یعنی کانٛہہ کَتھ باتھ چھَنہٕ کٲنٛسہِ سۭتۍ یہِ تہٕ یَتھ منٛز واریاہ گیمہٕ تِم تہِ چھِ یِم زَن مُضِر صحت چھِ یِم زَن لیٖڈ چھِ کَران بَچَن منٛز کُنہِ قٕسمٕکۍ مٮ۪نٹَل اِشوٗز اَمہِ پَتہٕ اوس تُلیل لَنٛگُن تُلیل لونٛگُن اوس کَمَر زٕ ٲسۍ رَلاوان اَمہِ پَتہٕ اوس کَران تُلیل لَنٛگُن سُہ اوس وَنان تُلان چھَس تُلیل لَنٛگُن تُلان چھَس پوشہٕ لوٚنٛگُن سَزٕ لوٚنٛگُن پھَلٲنۍ لوٚنٛگُن مُختلِف ناو وۄٹہٕ رَز یِتھ کٔنۍ چھِنہ کَران آز کورِ تہِ چھِ کَران اَتھ ٲسۍ وَنان وۄٹہٕ رَزِ گِنٛدو تَمہِ پَتہٕ ٲس اَتھ سۭتۍ کۄٹھٮ۪ن تہِ حرکت گژھان پرٛٮ۪تھ کانٛہہ وُستہٕ خانہٕ تہٕ قبضہٕ ٲسۍ روزان نرم اَمہِ سۭتۍ اَسہِ کَنَن تام اوس وۄزجار کھَسان دَمالیو سۭتۍ نٔتیٖجہٕ ٲس یہِ اٮ۪کزَرسایز آسان اَمہِ پَتہٕ ٲس ہِکٕٹ یِم آسہٕ کورِ زیادٕ کَران لٔڑکہٕ تہِ ٲسۍ کَران مگر تِم ٲسۍ کورِ آسہٕ اَکھ أکِس سۭتۍ یِتھ کٔنۍ ہِکٕٹ کَران تہٕ تَمہِ پَتہٕ آسہٕ تِم واریاہَس کالَس ہِکٕٹ کٔرِتھ یہِ ہَسا یہِ بٲتھ تہِ اَتھ منٛز وَنان کانٛہہ لُکہٕ بٲتھ وَنان لٔڑکہٕ تہِ ٲسۍ کَران مگر تِم ٲسۍ نہٕ یِتھ کٔنۍ کَران کینٛہہ تِم ٲسۍ درٛسہٕ اَکھ أکِس دِوان بیٚیہِ ٲسۍ ٹیٖنٛکَن گِنٛدان تِم ٲسۍ کَنہِ پھٔلۍ لۄکٕٹۍ لۄکٕٹۍ جمع کَران پَتہٕ ٲسۍ تِم پانٛژھ آسان یَکہٕ دُکہٕ ترُکہٕ ژُکہٕ تہٕ پَنجہِ پَتہٕ ٲسۍ پانٛژوَے پھٔلۍ کھالان یَتھ پَنجَس پٮ۪ٹھ اَتہِ ٲسۍ دِوان اَتھ ٹاس اگر یِم اَتھَس منٛز آیے تہٕ بہٕ ٲسۍ زینے یِم ٲسۍ کَتہٕ یِم آسان کَنہِ پھٔلۍ لۄکٕٹۍ لۄکٕٹۍ أتھۍ ٲسۍ ٹیٖنٛکہٕ وَنان بیٛاکھ گوٚو ٹنٛگا چوٹھ سُہ ٲسۍ سُہ بانٛٹہٕ گُتہِ ٲس آسان اَتہِ ٲسۍ یِتھ کٔنۍ ٹنٛگا چوٹھ اَمہِ سۭتۍ گوٚژھ پنٛنہِ بانٛٹہٕ سۭتۍ بیٚیہِ سُنٛد بانٛٹہٕ ٹَچ کَرُن تہٕ مَرُن پَتہٕ اوس سُہ گُتہِ آسان یہِ گوٚژھ گُتہِ کُن گژھُن یِم زَن گُتہِ منٛز گژھان سُہ ٲس آسان أمِس پَتہٕ سۄ بٲژ گٔیے أمۍ سٕنٛزٕے
بیاکھ اوس گرم گرمس گِندُن أسۍ ٲسۍ یِم گول کترِ سزٕ ونان ٲسۍ تِمن تِمے ٲسۍ ڈیرس کران یِتھ کٔنۍ پانٛژھ ٲٹھ اتھ ٲسۍ دجہِ بالہِ سۭتۍ لایان ٹاس تہٕ یِم ٲسۍ پیوان سٲری ؤسۍ تہٕ پتہٕ اوس ہُہ دوران پتہٕ اگر یہِ بال آیے تہٕ زینیو تٔمۍ تیٚلہِ یہِ ژلان اوس یہِ أمِس یہِ لُہرٲوِتھ پتہٕ ٲسۍ أمِس آسان یہِ بالہِ سۭتۍ أمِس ٹچ کرُن بال آیے یَس تہٕ تیٚلہِ گوٚو یہِ اہن سا یہِ آو بازِ منٛز میانہِ جہاں تک مطلب سائیکالوجیکل ڈس آڈرس کا تعلق ہے بہت سارے سائیکالوجیکل ڈس آڈرس ہمیں فیس کرنے پڑتے ہیں ایوری تھرڈ پرسن از ہیونگ سم سارٹ آف سائیکالوجیکل ڈس آڈر کیونکہ یہ اسی وجہ سے ہے کہ ہم لوگ بالکل اندر سیمت رہ گئے ہیں چاہے ہم موبائل فون کریں یوز کریں یا کوئی سوشل میڈیا کا کوئی بھی اپیوگ ہم جو کرتے ہیں تو اس کا یہ نتیجہ ہے سو فار ایز دا ایریڈیکیشن آف دس ویری کائنڈ آف ہیبٹ از کنسرن تو ہمیں اس ہیبٹ کو دور کرنے کی ضرورت ہے تو ہم لوگوں کو ٹریڈیشنل گیمز کی طرف اپنا رجحان نئے سرے سے بڑھانے کی ضرورت ہے